مگر اتھٕ ما ژٔٹۍتھم۔ کھۄرو تہِ کٔرۍ مےٚ گۄناہ، مگر کھۄر ما پھٕٹرٲوتھم۔ أچھو میانیو کٔرۍ گۄناہ، مگر گاش ما نیوٗتھم۔ کنو میانیو کٔرۍ گۄناہ، مگر بوزنُک طاقت ما نیوٗتھم۔ خدایا، ژٕ کوٗتاہ کریٖم چھُکھ، زٔمیٖن چٲنی، أسۍ چھِ کران گۄناہ أتھۍ پٮ۪ٹھ۔ ژٕ نہٕ کرنٕے کینٛہہ۔ ژٕ کوٗتاہ غفوٗر تہٕ ژٕ کوٗتاہ رحیٖم۔ أسۍ کھٮ۪وان رِزق چونُے۔ مٲلِس ماجہِ تہِ پتہ لگہِ۔ تِم تہِ دِن نہٕ اندر اژنہٕ کینٛہہ۔ پروردگارا، ژٕ چھُکھ نا اسہِ مٲلِس ماجہِ کھۄتہٕ تہِ مہربان۔ کریٖما، اسہِ چھکنووُے یوت، أسۍ گٔے عاشق، أسۍ گٔے دیوانہٕ، أسۍ گٔے نبی سٕنٛدۍ فدوی۔ ژوٗر تہِ أسی، بے نمٲزۍ تہِ أسی، اپُز تہِ ونان أسی، رشوت تہِ رٹان أسی، غلط تہِ کران أسی، ہمسایس ستاوان تہِ أسی، رشوت تہِ رٹان أسی، سوٗد تہِ کھٮ۪وان أسی۔ سُہ چھُنہٕ کانٛہہ گۄناہ یُس نہٕ اسہِ منٛز چھُ۔ اے کریٖما، مگر چٲنۍ نبیَن چھُنا وعدٕ کوٚرمُت، اگر گۄناہ آسمانس تام کھسنو، پتہٕ دِیِو خدایس آلو دِلہٕ، سُہ کرِوٕ عفو۔ اے خدایا، سانٮ۪ن گۄناہن مغفرت۔ اورٕ آیہِ أسۍ گۄناہ ہٮ۪تھ، یورٕ کٔرۍزِ گۄناہو نِش صاف۔ اورٕ آیہِ أسۍ نامۂ اعمالس منٛز گۄناہ ہٮ۪تھ، یورٕ کٔرۍزِ گۄناہو نِش صاف۔ کریٖما، گۄناہ مٹاو۔ کریٖما، گۄناہ مٹاو۔ کریٖما، گۄناہن کر عفو۔ کریٖما، گۄناہن کر عفو۔ کریٖما، گۄناہن کر عفو۔ کریٖما، یِمو جوانو دعا خٲطرٕ ووٚن، وٕنکٮ۪س میسیج کٔرٕکھ، یِمو جوانن کر دستگیٖری، یِمن کر پوشوُن ہدایت، یِمن کر دۄن عالمن دستگیٖری، دۄن جہانن کرُکھ دستگیٖری۔ أمِس عادل صٲبس تہِ کاس پریشٲنی، عادل صٲبس تہِ کاس پریشٲنی، عادل صٲبس تہِ کاس پریشٲنی، عادل صٲبس تہِ کاس پریشٲنی۔ تھوٚد ؤتھِو روضۂ رسول أنِو نظرن تل، یُتھ نہٕ روضۂ رسول نظرو منٛز نٮ۪بر کٔڑِو۔ دوٚپُس، آقا میں مدینے میں آتا، تو وہاں کچھ نہ کرتا۔ نہ کھاتا، نہ پیتا، نہ بیٹھتا، نہ اٹھتا، نہ چلتا، نہ سوتا، نہ کہیں آتا جاتا۔ میرے آقا، بس آپ کے روضے کو تکتا رہتا۔ اور عرض کرتا، یعنی جانان تھوٚوُتھ پردٕ رویس۔ تنے چھِ مےٚ دادیو دۄکھو پرگٲلۍ کٔرمٕتۍ۔ مےٚ دِتی دَکہٕ تہٕ دٲلۍ یِمو پننیو پرایو۔ بہٕ چھُسے پرژھیوٚن، مےٚ چھی دَتہٕ خٲلۍ کٔرمٕتۍ۔ بڑِ وَن یا رسول اللہ۔ اسہِ ہا واتنو جوانن نبیَس واریاہ ایٖزا۔ اسہِ نہ کٔر نبی سٕنٛزِ وتہِ تھپھ کینٛہہ۔ اسہِ ہا واتنو واریاہ تکلیف رسول خدایس، واریاہ تکلیف واتنو۔ واریاہ تکلیف واتنو اسہِ نبی پاکس۔ اسہِ کتہِ چھِ خبر اسہِ کیٛاہ اوس کرُن تہٕ اسہِ کیٛاہ کوٚر، أسۍ کیٛاہ چھِ کران۔ تلہٕ دِ آلو پننِس مدیٖنہٕ کِس تاجدارس۔ تنہٕ دل کیٛاہ مکھوس، دپُن، یا رسول اللہ۔ وسیع کۭژاہ چھِ رحمت چانہِ فیضٕچ۔ لگے اتھ سخاوتس رسول خدایا۔ ٹاٹھہِ نبی، سعد ملک صٲب چھُنا چانوٕے نیٚچویو منٛز، أمۍ سُنٛدُے کر تہٕ پاس۔ بس اکُے چیٖز، یِمن جوانن ہٕنٛدۍ دِل گژھِ پھیرٕنۍ۔ سانٮ۪ن چشمن منٛز گوٚژھ حیا آسُن۔ سٲنۍ اَتھٕ گژھِ بیٚیِس بکار لگٕنۍ۔ تس تۄہہِ ما چھُو زانٛہہ تہِ سٲیِل خٲلۍ کوٚرمُت؟ دپان ابو جہلس گٔے اکہِ دۄہ نستہِ دود۔ رات کیُتھ گوٚو نبیَس نِش۔ کُس؟ حضوٗرو لوگُس اوٚمُش مُبارک، نستہِ گٔیَس فرق۔ ٹاٹھہِ نبی، ییٚلہِ نہٕ ابو جہل تہِ خٲلۍ کوٚر۔ ٹاٹھہِ نبی صحیح، أسۍ چھِ گۄناہ گار، تیٖتۍ چھِ أسۍ گۄناہ، ییٖتۍ نہٕ سمندر نہٕ آبہٕ قطرٕ چھِ، خاص کر مےٚ ناکارس۔ تیٖتۍ چھِ أسۍ گۄناہ، یوٗت نہٕ ریگِستانس منٛز سیٚکہِ دانن تعداد چھُ۔ مگر ٹاٹھہِ نبی، گژھو کوٚت؟ وۄنۍ گٔے جوٲنی تہِ تباہ، کیریَر تہِ گوٚو تباہ، ماضی تہِ مۄکلیو۔ ٹاٹھہِ نبی، وۄنۍ کوٚت گژھو؟ ییٚلہِ نہٕ ابو جہل خٲلی درٛاو، أسۍ کَتہِ نیرو؟ میں مجرم ہوں آقا، مجھے ساتھ لے لو۔ جوانس چھِنا أسۍ مُجرِم؟ اقرار چھِو نا کران؟ أسۍ چھِنا مُجرِم؟ وۄنۍ کوٚت گژھو؟ بُتھِ چھُ ملک الموت یِمن وول، بُتھِ چھِ قبر، نکیر و منکر۔ اگر نٲدۍ ہل کِس جوانس ونو پیدل نیر رات کیُتھ، ییٚتہِ پٮ۪ٹھ نٲدۍ ہل پٮ۪ٹھ ژۄکُل 3 بجہِ رٲژ، دپہِ بہٕ حض کھوژے۔ مگر ییٚلہِ أمۍ سٕے جوانس تنہا قبرِ منٛز ترٛاوَن، تَمہِ ساتہٕ کیٛاہ کرِ یہِ؟ تَمے دوٚپُس، میں مجرم ہوں آقا، مجھے ساتھ لے لو۔ کہ رستے میں جاں بجا تھانے والے۔ تو زندہ ہے واللہ، تو زندہ ہے واللہ، میری چشم عالم سے۔ یا نبی سلام علیک، اے یا رسول۔ اے یا حبیب۔ صلوات۔ صلوات۔ کمنٕے منٛز آسے ہٮ۪نَے۔ اگو بوزو مےٚ کنَے غمنَے۔ تۄہہِ سوا کُس مےٚ چھُم تس بہٕ ونَے صلوات۔ اے یا نبی، اے یا رسول، اے یا حبیب، صلوات، صلوات اللہ۔ ٲخری شعر پرُس، اکھ پوٚرُس گۄڈٕنیُک بیٚیہِ ٲخری۔ محمود سٲمی گٲمی لیکھان۔ چٲنۍ صفات ونان نظامی، چٲنۍ تعریف کران جامی۔ وۄنۍ کیٛاہ ونہِ محمود گٲمی صلوات۔ اے یا نبی، اے یا رسول، اے یا حبیب، صلوات، صلوات۔ سہل کر اسہِ قرض دار، کر شفا اسہِ مرض دار، ستر کر اسہِ عٲب دار۔ صلوات اللہ علیک۔ یا نبی، اسہِ حض کر سلام تۄہہِ کُن۔ وعلیکم۔